نیام صٲبن کیٛاہ ووٚن۔ وۄنۍ چھِ سَنان أسۍ تہِ اَتھ منٛز زن۔ تہٕ ییٚتٮ۪تھ دِمہٕ نہٕ بہٕ، مےٚ ووٚن گۄڈَے لب کُشٲیی کَرٕ نہٕ بہٕ کینٛہہ، مےٚ چھُ مِزاز تہِ رٔتی، پَنٕنۍ کمزوری گژھِ پانَے وَنٕنۍ۔ یہِ پَتہٕ تُہۍ ناراض گٔژھِو، تہِ کَرٕ بہٕ کَتھَے کَم۔ تہٕ اَکھ شعر پَرٕ بہٕ ییٚتٮ۪تھ، یُس زَن شمس صٲبُن چھُ مشہوٗر غزل اَکھ، رۄنہِ گٔنٛڈِتھ شرٛۄنہِ شرٛۄنہِ مےٚ بوزوم، رۄنہِ مٕژرِتھ شرٛۄنہِ شرٛۄنہِ کوٚت گوم۔ أتھۍ منٛز چھُ اَکھ مِصرٕ اَکھ، پردٕ تُلِتھ ہاوتم مےٚ دیٖدار۔ شاید چھُ یِہوٚے۔ پردٕ تُلِتھ ہاوتم مےٚ دیٖدار، ییٚمہِ دردٕ چانے تالہِ پٮ۪ٹھ گوٚنڈُن مےٚ نار۔ پتہٕ چھُ اتھ منٛز شٮ۪ن طرفن پھیٖرِتھ ژوٚلُم نہٕ بوم۔ شٮ۪ن طرفن پھیٖرِتھ ژوٚلُم نہٕ بوم۔ رۄنہِ مٕژرِتھ شرٛۄنہِ شرٛۄنہِ کوٚت گوم۔ یہِ غزل چھُ یِوان ییٚتٮ۪تھ تہِ پرنہٕ، مےٚ تہِ بوٗز واریاہ لٹہِ ییٚلہِ وۄرُس اوس، یا عام چھُ یہِ غزل، یہِ چھُ مشہوٗر غزل اکھ۔ تہٕ اتھ یُس یہِ شٮ۪ن طرفن ژوٚلُم نہٕ بوم، بہٕ چھُس ریڈیو کشمیٖرس گُزٲرِش کران، بیٚیہِ شمس صٲبنٮ۪ن تِمن مُریٖدن یِم زن ستے چھِ بوزان، بیٚیہِ تِمن گٮ۪ون والٮ۪ن یا تِمن فقیٖرن، اتھ سوزہن مےٚ ٲٹھہِ دۄہہِ، یہِ کیٛاہ گوٚو، یہِ بوم کیٛاہ گوٚو؟ دپان شٮ۪ن طرفن نوٚژُس بہٕ، مگر بوم ژوٚل نہٕ مےٚ کِہیٖنۍ۔ تہٕ بہٕ چھُس پرٛاران ٲٹھن دۄہن، تہٕ یہِ ہسا یہِ پتہٕ وٕچھو کیٛاہ کرو۔ تہٕ السلام علیکم۔